أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم بچو سون ازک ٹاپک چھ جنرل سائنسز منز پولیوشن آف ایئر اینڈ واٹر یہ چھو تۄہہِ پیج نمبر 168 پٮ۪ٹھ بُکہِ پٮ۪ٹھ ہٲوِتھ گۄڈنٮ۪تھٕے وٕچھو أسۍ اَیَر کیٛاہ گوٚو ہوا کیٛاہ گوٚو ہوا کٕمَن چیٖزَن ہُنٛد چھُ بَنیومُت اَیَر اِز اے مِکسچَر آف گیسِز کَنٹین 78% نایٹروجَن 21% آکسیٖجَن کاربَن ڈاے آکسایڈ آرگان میٖتھین اوزوٗن اینٛڈ واٹَر ویپٲرٕس یہِ ہوٲیِکۍ یِم کانسٹِچُوَنٛٹٕس چھِ یِمَے یَتھ چھِ وَنان نیم آف دِ اَیَر نیم دَ ویریَس کانسٹِچُوَنٛٹٕس آف اَیَر گوٚو اَیَر کانسٹِچُوَنٛٹٕس چھِ یِمو سۭتۍ ہوا بَنیومُت چھُ یِمو سۭتۍ اَتھ چھِ 78% نایٹروجَن 21% آکسیٖجَن تہٕ باقٕے چیٖز چھِس کاربَن ڈاے آکسایڈ اوزوٗن میٖتھین واٹَر ویپٲرٕس ڈَسٹ پاٹِکَلٕز چھِ سٲری یِم اَمہِ سۭتۍ ہوا بَنیومُت اَمہِ پَتہٕ وٕچھو ہوا کِتھ کٔنۍ چھِ گَنٛدٕ گژھان اَیَر کَنٹَمِنیٹِڈ وِتھ اَنوانٹِڈ سَبسٹَنسِز وِچ ہیو اےٚ ہارمفُل اِفٮ۪کٹٕس آن بوتھ دَ لِوِنٛگ اینٛڈ دَ نان لِوِنٛگ تھِنٛگٕز اِٹ اِز رِپوٹ ایز اَیَر پوٚلیوٗشَن اَیَر پوٚلیوٗشَن کیٛاہ گوٚو ہواہَس سۭتۍ رَلٕنۍ تِم اَنوانٹِڈ سَبسٹَنسِز تِم غیر ضٔروٗری چیٖز یِم زَنہٕ مُضِر اَثرات ترٛاوَن اِنسانَن تہٕ ایز ویل ایز یِمَن بے جانَن پٮ۪ٹھ تہِ ہر کٲنٛسہِ لِوِنٛگَس تہٕ نان لِوِنٛگ تھِنٛگَس پٮ۪ٹھ یُس مُضِر اَثر ترٛایہِ سُہ ہوا تَتھ ہَسا چھِ وَنان أسۍ تِم چیٖز یِم زَنہٕ ہوا گَنٛدٕ کَرَن یہِ کِتھ کٔنۍ چھُ پَتہٕ گژھان پٔلیوٗٹ ہَو ڈَز اَیَر گیٹٕز پٔلیوٗٹِڈ ہوا کِتھ کٔنۍ چھُ گَنٛدٕ گژھان دَ سَبسٹینسِز وِچ کَنٹَمِنیٹ دَ اَیَر آر کالڈ اَیَر پوٚلیوٗٹَنٹٕس تِم چیٖز یِم ہَوہَس گَنٛدٕ کَران چھِ تِمَن چھِ وَنان پوٚلیوٗٹَنٹٕس دے مے بی فرٛام نیچرَل سورسِز لایِک فارٮ۪سٹ فایرٕز آر والکینِک اِرَپشَن یِم ہَسا چھِ گژھان ہوا ہَسا چھِ گَنٛدٕ گژھان نیچرٔلی تہِ قُدرٔتی تہِ مِثال کے طور پَر جنٛگلَن نار لَگنہٕ سۭتۍ یا والکینِک اِرَپشَن گژھنہٕ سۭتۍ کانٛہہ پھَٹنہٕ سۭتۍ کُنہِ جایہِ والکینو تہٕ اَمہِ سۭتۍ بیٚیہِ ہَسا چھِ یہِ اِنسانَن ہِنٛزِ اٮ۪کٹِوِٹی سۭتۍ تہِ گژھان مِثال کے طور پَر اَسہِ چھِ اِنسان چھِ فٮ۪کٹرٛیٖز بَناوان تَتہِ چھِ نیران گَنٛدٕ دٔہ چھِ نیران زہریٖلا دٔہ چھِ نیران یُس ہَوہَس سۭتۍ رَلان چھُ یہِ چھِ ہوا گَنٛدٕ گژھان یا پاوَر پٕلانٛٹسو پٮ۪ٹھ چھِ نیران دٔہ یا آب یِمو چیٖزو سۭتۍ چھِ گژھان گَنٛدٕ تہٕ آٹوموبایل چھِ چَلان یِمو سۭتۍ چھِ زہریٖلا گیس رَلان ہَوہَس سۭتۍ ایٚگزاسٹٕس اینٛڈ بٔرنِنٛگ آف فایَر وُڈٕس یا أسۍ گَرَن منٛز زالان چھِ زیُن تَتہِ چھِ دٔہ پٲدٕ گژھان سُہ چھُ نیران ہَوہَس سۭتۍ رَلان یا کاوڈَنٛگٕس چھِ زالان لۄبَر وۄبَر چھِ زالان تَمہِ سۭتۍ چھِ دٔہ وۄتھان سُہ چھُ ہَوہَس سۭتۍ رَلان یہِ چھُ سورُے گژھان پٔلیوٗٹ تہٕ یِم آز وٕنکٮ۪نَس گٔے یِژی ہن اَکھ اَیَر پوٚلیوٗشَن کیٛاہ گوٚو ہَو ڈَز اَیَر گیٹٕز پٔلیوٗٹِڈ باقٕے وَسَلام